ییٚلہِ امام حسینن بوٗز بابو، امامن کیٛاہ کوٚر؟ تَلس کُس کتٮ۪تھ چھُ؟ تس امام حسین۔ سپنے تیٚلہِ حض ؤنِو لالہِ بدخشان، لالہِ بدخشان۔ یتھ کنہِ کُن سُہ آفتاب، یتھ کنہِ کُن سُہ ترٛاوِ ہے نگاہ، ترٛاوِ ہے نگاہ۔ پروردگارا، شفیع محمد و آل محمد، یہِ سون پرُن کٔرزِ قبوٗل۔ آمین۔ یِمن پانٛژن دۄہن، پانٛژن شبن یۄس عزادٲری کٔر بپاسِ پنجتنِ پاک علیہم السلام، یہِ سانہِ ادنا عزادٲری کٔرزِ قبوٗل۔ آمین۔ پروردگارا، اسہِ کٔرزِ امام حسین علیہ السلام سٕنٛدٮ۪ن عزادارن سۭتۍ محشوٗر۔ آمین۔ بس مےٚ کوٚر وعدٕ، اکھ برخاست، زٕ گٔژھ، بس۔ منشی محمد صفدر علیہ رحمہ، امہِ مرثی ہُنٛد مصنف، نعت کِس حصس منٛز فرماوان، سپنہِ ہے لالہِ بدخشان، یتھ کنہِ کُن سُہ آفتاب ترٛایہِ ہے نگاہ۔ یہِ آفتاب چھُ پٮ۪وان دۄہے کنٮ۪ن پٮ۪ٹھ، مگر کنٮ۪ن چھِنہٕ لعل و جواہر بنان۔ اما اگر نظر ترٛایہِ ہے رسول رحمت، اگر نظر ترٛایہِ ہے علی مولا، تسٕنٛدِ نگاہ سۭتۍ کنہِ آسہٕ لعل و جواہرن منٛز تبدیل گژھان۔ وۄنۍ دٔپِو تُہۍ، أمۍ کیٛازِ ووٚن نہٕ بدل کینٛہہ مرثی نگارن؟ أمۍ کیٛازِ ووٚن کٔنۍ؟ کیٛازِ مرثی چھُ ناو سنگ، سنگ چھُ ونان کنہِ۔ دراصل ییٚمِس انسانس منٛز عشقِ رسول صلی اللہ علیہ وآلہ وسلم آسہِ نہٕ، عشقِ اہل بیت آسہِ نہٕ، یہِ چھُ کٔنی۔ تِکیٛازِ عشقِ رسول، عشقِ اہل بیتی چھُ أمِس مۄختہٕ بناوان۔ اللہم صل علی محمد۔ تۄہہِ چھُ مولا علی علیہ السلام فرماوان، یِم زن سٲنۍ دوستدار چھِ، یِم زن سٲنۍ سیرت اپناون وٲلۍ چھِ، ہم الفائزون، تِم چھِ کامیاب۔ اللہم صل علی محمد۔ لہذا یِہنٛز سیرت اپناوٕنۍ، یِہنٛدِ محبت سۭتۍ دِل آباد آسُن، یہِ چھِ کامیٲبی۔ یہِ چھُ انسان سٕنٛدِ خٲطرٕ باعثِ نجات، تِکیٛازِ یہِ چھُ حُکمِ پرور کل، لا اسألکم علیہ اجرا الا المودۃ فی القربی۔ بہٕ دِمہٕ تۄہہِ مثال اکھ، جناب سلمان فارسی سٕنٛز، یُس أمۍ سٕنٛز زندگی چھِ، تتھ منٛز یُس 90% چھُ، سُہ گُزور أمۍ مُختٔلِف مُلکن منٛز، مُختٔلِف ادیان کٔرِن اختیار، مگر مطمئن اوس نہٕ گژھان۔ پتہٕ آو ٲخری کینٛژن ؤرین در دربارِ رسالت مآب۔ اللهم صل على محمد۔ أمۍ آفتابِ رحمتن ترٲوٕس نظر، آفتابِ رحمتن کٔرٕس تربیت، اتھ کمالس ووت کہِ عالمُک پیغمبر فرمان، یہِ چھُ میانیو اہلِ بیتو منٛز۔ اللهم صل على محمد۔ بلکہِ یُتُے یوت نہٕ فرموُن، گاہے چھُ سلمان تہِ تہِ وٕچھان، یہِ پردٕ اپارِ بُتہٕ علی علیہ السلام چھُ وٕچھان۔ اللهم صل على محمد۔ بلکہِ یہِ تہِ فرموُن، مےٚ چھِ أمِس نِش جنتٕچ خوشبو یِوان۔ اللهم صل على محمد۔ یہِ کَمہِ سۭتۍ؟ تِکیٛازِ أمۍ کوٚر پنُن وجوٗد آباد عشقِ رسول صلی اللہ علیہ وآلہ وسلم سۭتۍ۔ عشقِ اہلِ بیت سۭتۍ اوسُس وجوٗد سرشار۔ توے چھُ یہِ ٹوٹھ اہلِ بیتن۔ اور ییٚمہِ ساتہٕ أسۍ تہِ تِہنٛز سیٖرت اپناوو، انشاءاللہ أسۍ تہِ آسو تِہنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ، تِہنٛدٮ۪ن دوستن سۭتۍ۔ اللهم صل على محمد۔ توے ووٚنُن، سپنہِ ہے لالہِ بدخشان، یتھ کنہِ کُن سُہ آفتاب ترٛایہِ ہے نگاہ۔ دپوس، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ آز چٲنِس نواسہٕ سٕنٛدِ باپتھ ییٚتٮ۪تھ جمع گٔمٕتۍ۔ تٔمۍ سٕے حسین علیہ السلام سُنٛد چھُ یہِ واسطہٕ۔ ترٛاوکھ نا اَسہِ تہِ آز نظرِ رحمت۔ برکتِ صلوات۔ اللهم صل على محمد۔ پنجے معجز نما منٛز پرنٲیِن سنگریز، پرنٲیِن۔ کیٛاہ پرنٲیِن؟ أسۍ پرہو یہِ سٲری۔ لا الہ الا اللہ، لا الہ تمی بے مثالی، تمی بے۔ تۄہہِ چھا اورٕ بوزنس مزٕ یِوان کینٛہہ کِنہٕ نہ؟ تُہنٛدِ سلامتی باپتھ صلوات۔ پنجے معجز نما منٛز پرنٲیِن سنگریز لا الہ الا اللہ۔ بعالمُک پیغمبر اگر سنگریز کنہِ پھٔلۍ تُلہِ ہے، تسٕنٛدٮ۪ن دستِ مبارکن منٛز ٲسۍ کنہِ پھٔلۍ لا الہ الا اللہ پران۔ اللهم صل على محمد۔ وۄنۍ دِیِو داد أکِس جملس۔ ییٚلہِ اسٕنٛدٮ۪ن دستِ مبارکن منٛز سنگریز پرن لا الہ الا اللہ، وۄنۍ ییٚلہِ یِموٕے دستِ مبارکو سۭتۍ پرورش گژھِ حسینس۔ اللهم صل على محمد۔ تیٚلہِ چھُنہٕ فقط لا الہ یِوان پرنہٕ کینٛہہ، بلکہِ بچاونہٕ۔ اللهم صل على۔ حسین علیہ السلامن نہ فقط پوٚر لا الہ الا اللہ، بلکہِ بچووُن۔ اللهم صل على۔ توے پیوٚو خواجہ اجمیریس ونُن، سر داد، سر دیُتُن، نداد دس، اتھٕ دیُتُن نہٕ، در دستِ یزید، یزید سٕنٛدِس اتھس منٛز۔ سر دیُتُن، اَتھٕ دیُتنَس، یعنی بیعت کٔرنَس نہٕ کینٛہہ۔ دوٚپنَس، مےٚ چھِ کٔرمٕژ بیعت خۄدایَس، حقا کے بنائے حسین۔ وۄنۍ زَن کَرٕ بہٕ سوال اَکھ، زٔمیٖنَس پٮ۪ٹھ کٔمۍ پوٚر گۄڈٕ لا الہ الا اللہ؟ ہے، ؤنِو سا، کٔمۍ پوٚر؟ حضرت آدم علیہ السلام۔ گوٚو أسۍ گژھو نہٕ بانی لا الہ الا اللہ چھُ یِہوٚے۔ خواجہ اجمیری وَنان، نہ، حقا، حقیٖقت چھِ کہ بنائے لا الہ است حسین۔ اللہم صل علی۔ جناب آدمن پوٚر، حسینن بچو۔ محمد و آل محمد۔ یہِ بنائے لا الہ است حسین، یہِ چھُ امام حسین علیہ السلام۔ لہذا یُس لا الہ الا اللہ ییٚمۍ سوٚرمُت آسہِ، سُے کَرِ یا حسین۔ اللہم صل علی محمد۔ آز چھِ لُکھ توحیٖد کِس ناوس پٮ۪ٹھ حسین علیہ السلام سٕنٛدِس ناوس نِش دوٗران۔ یہِ چھُکھ نہٕ فِکرِ تران، یہِ چھُ توحیٖدُک علم بردار، ییٚمۍ سر دِتھ توحیٖد سگنو۔ اللہم صل علی محمد۔ پروردگارا، امام حسین علیہ السلام ووٚنمے وسیلہٕ، یہِ سون پرُن کٔرۍزِ قبوٗل۔ آمین۔ توے ووٚنُن، پنجے معجز نما منٛز پرنٲیِن سنگ ریز۔ کیٛاہ پرنٲیِن؟ لا الہ الا اللہ۔ تٔمی بے مثالی۔ اللہم صل علی محمد۔ وُنہِ چھِ زٕ بند تہٕ یہِ مۄکلہِ برخاست۔ یُس رٹہِ راس بر جگر، یُس رٹہِ راس یوٗتاہ تۄہہِ اَتہِ محبت چھُ، یوٗتاہ تۄہہِ آواز چھُ، تیوٗتاہ ؤنۍزیو بَڑِ۔ خۄدایے نقشِ قدمِ رسول۔ یُس یہِ سنگ تراش چھُ، کنٮ۪ن نہ یُس تراشان، أمِس چھُ آسان علم، أمِس چھُ آسان پتہ یِمن کنٮ۪ن کم کم رگہٕ چھےٚ، تِم رگہٕ وٕچھِتھ چھُ یہِ کٔنۍ ژٹان۔ اگر معلوم آسہِ نہٕ، تیٚلہِ گژھِ کٔنۍ کھوٚٹ۔ لہذا یِمن چھُ علم آسان۔ یِتھے کٔنۍ فرمووُن، یُس رٹہِ راس، یُس سیٚدِ سیوٚد رٹہِ، بر جگر پننِس دِلس پٮ۪ٹھ، کیٛاہ؟ نقشِ قدمِ رسولِ خداے۔ اللہم صل علی محمد۔ چون چرا ورٲے دَپہِ، یُس مےٚ حُکمِ پروردگار، اطیعوا اللہ و اطیعوا الرسول، یُس مےٚ حُکمِ پرور، میٲنِس نبی سٕنٛز کٔرۍ زِ اطاعت، یُس دِلس پٮ۪ٹھ رٹہِ، تس کیٛاہ مقام؟ سُہ سپنہِ زیارت گاہ، بخشس اعلیٰ پاے، خدایے پانے خدا۔ یُس رسول اللہ سُنٛد نقشِ قدم رٹہِ، یہِ درٛاو یور زوار بٔنِتھ۔ مگر وۄنۍ ییٚمہِ ساتہٕ یہِ نقشِ قدم روٚٹُن، یہِ بنیو پانہٕ وۄنۍ زیارت۔ گوٚو، اوٚتام اوس اِنسان سنگ، مگر ییٚلہِ أمِس دِلس منٛز آو عشقِ رسولِ، یہِ بنیو مۄختہٕ۔ اے بزرگو، اے مومنین، کربلا چھُ یِہوٚے آفتابِ رحمت۔ اگر یور کٔنۍ یِیہِ، یورٕ گژھِ مۄختہٕ بٔنِتھ نیرُن۔ ییٚتہِ چھُ دوٚیمہِ محرم ہورٕ ہورٕ، روزِ عاشورہ چھُ ہورٕ علیہ السلام۔ البتہ ییٚمِس فِکرِ ترِ کربلا، یُس کربلاہس جاے دی پننہِ زندگی منٛز، پننِس گرس منٛز، پننِس وجوٗدس منٛز، نہ فقط مرثی مصرس منٛز، نہ فقط نوحہ مصرس منٛز، نہ، یِم گٔے پتہٕ، یِم گٔے شاخ، گۄڈٕ گٔے موٗل۔ موٗل گوٚو کربلا اَنُن کتھ منٛز؟ زندگی منٛز۔ تمیٖز کرُن حقس تہٕ بٲطلس، تمیٖز کرُن حلالس تہٕ تمیٖز کرُن اَپزِس تہٕ یِہوٚے گوٚو کربلا۔ پتہٕ ییٚلہِ اِنسانس یہِ نَیہِ سانہِ کربلا چھُ سیٖنس منٛز یِوان، یہِ سیٖنہٕ چھُ عرفان کیو لالو جوٲہرو سۭتۍ بھرنہٕ یِوان۔ دوٚپُن، سُہ سپنہِ زیارت گاہ، نہ فقط لوٗکن ہٕنٛدِ خٲطرٕ بنہِ سُہ زیارت، بلکہِ بخشس اعلیٰ پاے خدایے۔ الہی پروردگارا، شفیع چھِ یِمے ایام، ایام عزا، اسہِ سارنٕے أتھۍ پٮ۪ٹھ عمل کرنُک کر توفیق عطا۔ آمین۔ کربلا شناسی کر اسہِ عطا۔ آمین۔ پروردگارا، اسہِ تھٲیزن جناب زہرا سلام اللہ علیہا راضی تہٕ رضا۔ آمین۔ أمِس صاحب نظرس تہِ کر نظر قبول۔ آمین۔ أمۍ سُنٛد خانہٕ تھاو آباد۔ آمین۔ یِم ییٚتٮ۪تھ حاضریٖن، وپاسہِ خانہ فاطمہ زہرا سلام اللہ علیہا، یِہِنٛدۍ خانہٕ تہِ تھاو آباد۔ آمین۔ ببرکت صلوات۔ اللہم صل علی محمد۔ بس سپدُم درخواست بیٚیہِ۔ حضرت فاطمہ الزہرا سلام اللہ علیہا، آواز بلند تر صلوات۔ اللہم صل علی محمد۔ یہِ چھُ یِہُنٛد عشق، یہِ چھُ اہلِ بیتن ہٕنٛز سیٖرت، ییٚمہِ سۭتۍ زن اِنسان سُنٛد وجوٗدٕے چھُ بدلان۔ کِتھ کٔنۍ چھُ وجوٗد بدلان؟ طفیل صٲب، وَنہٕ بہٕ یہِ کَتھ، ژٕ بوزکھا؟ فرماوان، اے مےٚ کُن وٕچھ وٕچھ گوٚو تُہُنٛد داغہِ ویلا چھُ ڈیکس، داغہِ ویلا کٔمِس چھُ ڈیکس؟ ژےٚ ہا کِنہٕ مےٚ؟ انشاءاللہ سارنٕے۔ مگر ییٚتٮ۪تھ چھےٚ خاص کتھ ؤنمٕژ مُصنفن۔ گۄڈٕ ؤنِو سٲری، سٲری چھِو نہٕ ونان۔ تُہُنٛد داغہِ ویلا چھُ ڈیکس، داغہِ ویلا چھُ ڈیکس۔ کٔمِس؟ اسودس۔ ظٲہِر حجرو۔ یہِ کتہِ حجر الاسود؟ اے بڑِ بڑِ ؤنِو، کعبس أکِس کوٗنس منٛز، یتھ وٕچھان چھُو حٲج کیٛاہ کران؟ اے بڑِ پہن ؤنِو حظ، بوسہٕ دِوان۔ حجر گوٚو عربی پٲٹھۍ کٔنۍ، اسود گٔے کرٛہِنۍ۔ توے چھِ اتھ ونان حجر ال، یہِ چھےٚ کرٛہِنۍ۔ دوٚپُن بوز، تُہُنٛد، کُہُنٛد؟ اہلِ بیتن ہُنٛد۔ تُہُنٛد داغہِ ویلا چھُ ڈیکس، کٔمِس؟ ظٲہِر حجر الاسودس۔ ژٕ دپکھ بہٕ مانَے نہٕ، دوٚپُن متہٕ مان تہٕ۔ کیٛازِ؟ اوے جِنو اِنسانو توٗرۍ کُن۔ اوے جِن اِنسانو توٗرۍ کُن۔ تِکیازِ حجر الاسودس تہِ چھُ داغِ ولایتِ علی مولا۔ صلی علی محمد۔ شیخ یعقوب کلینی علیہ رحمہ اصول کافیس منٛز ونان، حضرت عمر ییٚلہِ اتھ حجر الاسودس چھُ کران بوسہٕ، پتہٕ دوٚپنس، اے کنی، نہ دِکھ نفع، نہ دِکھ نۄقصان، مگر بہٕ چھسے کران بوسہٕ اوے، تِکیازِ میٲنۍ نبیَن کوٚرُے بوسہٕ۔ دپان ییٚلہِ یہِ ووٚن حضرت عمر، حضرت علی علیہ السلام اوس أتی، دوٚپنس، یا عمر، الفاظ بدلاو، یہِ کیٛاہ چھُکھ ونان؟ یہِ دی نہٕ نفع، یہِ دی نہٕ نۄقصان۔ مےٚ چھُ بوٗزمُت رسول اللہ ونان، یہِ آسہِ محشرس منٛز پگاہ گوٲہی دِوان، ییٚمۍ ییٚمۍ بوسہٕ کوٚرُس۔ محمد۔ مگر تِمن بوسن چھِ شرط، سُے شرط یُس امام شافعین ووٚن، سُہ شرط کیٛاہ چھُ؟ عشقِ اہل بیت۔ اللهم صل على محمد۔ امہِ عشقہٕ سۭتۍ سٲنۍ گرٕ کر آباد۔ آمین۔ سٲنۍ دِل کر آباد۔ آمین۔ اکھ کتھ بیٚیہِ تہٕ بس۔ فرماوان، تسٕنٛدِ وِلا نِش ییٚمۍ کوٚر ہجرا، ییٚمۍ کوٚر ییٚتٮ۪تھ گوٚو ہجر کٲشُر، ییٚمۍ وۄنۍ ہوٚل لوگ، ییٚمۍ وۄنۍ ولایتس انکار، تٔمِس کیٛاہ گوٚو؟ ہجرا۔ تس از سما پیو۔ عرشہِ پیٚیس کٔنۍ۔ کٔمِس؟ حارث بن نعمان فہریس۔ دوٚپُن، یہِ خبر منٛز قرآنو وۄنۍ خالقِ سبحانو۔ سأل سائل بعذاب الواقع۔ ییٚلہِ سوال کوٚر تٔمۍ سٲیلن، تٔتی کوٚرُس عذاب نازل۔ فرماوان علامہ طالب جوہری، یہِ اوس گۄڈٕنیُک منکرِ ولایت علی مولا۔ لہذا اگر ہجر کرکھ، ہلاک گژھکھ۔ اگر یِہنٛدِس سیرت سۭتۍ سیٚزر انکھ پانس، نجاتٕے نجات۔ اللهم صل على محمد۔ بس الہی پروردگارا، شفیع میں زہرائے مرضیہ، یِہنٛدِ سیرت سۭتۍ پننِس پانس سیٚزر دِنُک کر توفیق عطا۔ آمین۔ وَلہٕ بوزان ٲسِو، یہِ عزیز اوس ونان، یِہوے چھُ شاہ حسینُن جانِ جگر۔ اکھ جملہٕ ونہٕ بہٕ، یوٚتام تُہنٛزن دِلن ہٕنٛز پتہ چھم کٲفی آسہِ۔ کٔشیٖرِ منٛز یِم زن آغا خاندانٕکۍ بُزرگ ٲسۍ، گۄڈٕ کرو دُعا، خدایا یِم گُزرے تِمو منٛز، تازے گُزریو اکھ صٲب، تِم کرو غریقِ بحرِ رحمت۔ آمین۔ یِم مولوی خاندانٕکۍ بُزرگ گُزرے، تِم کرو غریقِ بحرِ رحمت۔ آمین۔ یِم ٲسۍ مجالس یِمن محرن منٛز پران، کٲنٛسہِ کٲنٛسہِ ما آسیو بوٗزمُت، مجالسِ شیخ جعفر شستری اعلی اللہ مقامہ۔ توے ٲسۍ ونان شیخ سٕنٛز مجلس پٔر۔ یہِ اوس پران شیخ جعفر شستری اعلی اللہ مقامہ محرمس منٛز صرف مصائب علی اکبر علیہ السلام۔ کٲنٛسہِ کٲنٛسہِ توٚر فِکرِ۔ وۄنۍ یِمن نہٕ بوٗزمُت چھُ، تِم ودن واریاہ۔ دوٚپہس، ہے شیخ، بیٚیہِ چھُنہ کربلاہس منٛز کانٛہہ گوٚمُت شہیٖد؟ اَسہِ پَر تہٕ امام حسینٕنۍ شہادت۔ أمۍ پوٚر دوٚیمہِ لٹہِ تہِ شہادت علی اکبر۔ دوٚپہس، ہے، أسۍ چھِ وَنان امام حسینٕنۍ شہادت پَر۔ أمۍ پوٚر ترٛیٚیمہِ لٹہِ۔ دوٚپہس، ژٕ کیٛازِ چھُکھ نہٕ پَران؟ دوٚپنکھ، حسین گوٚو تَمے وِزِ شہیٖد، ییٚلہِ سُہ علی اکبرس شہادت۔ پتہٕ اگر کینٛژن لمحن روٗد، مگر روح اوسُس تَمے وِزِ درٛامُت، ییٚلہِ جوان گوٚبُر مُجُن برونٛہہ کنہِ آسہِ۔ پتہٕ پوٚرُن دٔلیٖل، وۄنۍ پَرا یہِ دٔلیٖل۔ تُہۍ دِیِو اکھ اوٚش قدرٕ۔ بادشاہ، دٔلیٖل کیٛاہ؟ یا بنی، اے میانہِ گوٚبرا، الدنیا بعدک العفان، ژےٚ پتہٕ یتھ دُنیاہس منٛز خاک۔ ژےٚ پتہٕ یتھ دُنیاہس منٛز۔ اے خدا، حتیٰ کہ اَتہِ چھُ مقتلن منٛز، تُہۍ کٔرِو انداز، ییٚلہِ ابن زیادن وُچھ سرِ علی اکبر، ابن زیادن وُچھ سرِ علی، تٔمۍ ییٚلہِ سر وُچھ، دوٚپنکھ، تُہۍ ؤنۍتو مےٚ، أمۍ سٕنٛز موج چھا زِندَے؟ أمِس چھا مول زِندَے؟ دوٚپمَس، ابن زیاد، یہِ چھُ فرزندِ حسین۔ دوٚپنکھ، ییٚلہِ یہِ ماریووُن، حسین اوس نہٕ مارنٕے ضروٗرت۔ آ، بہٕ ہسا بُڈیوس نوجوان میانیو۔ پیٖری منٛز کس ترٛووتھس خان مالہِ۔ چھا امام حسینس ودنہِ آمُت کانٛہہ؟ دپان بیٛاکھ بیانا دِمو۔ حسین ودان، مےٚ گاش سوریو نا، میانہِ شہزادو۔ عبدالقہار ودان، نوجوان میانہِ۔ یُس ہیٚکیو امام حسینس تھر رٔٹِتھ پوٚترٕ دۄکھس، سُہ کٔرۍزیو حرکت۔ چھُ پرٛتھ چھُ علی اکبرس چھُ ووتمُت قبرِ پٮ۪ٹھ۔ ییٚتہِ ما کٲنٛسہِ شوقا بہٕ تہِ واتہٕ ہا؟ تَلہٕ حض پننہِ جایہِ کٔرِو لیل، حرکت کٔرِو، امام حسین ناو چھُ پرٛتھ چھُ۔ جوانی میون۔ اے امام حسین روٗزنو رٲضۍ۔ أکِس أکِس روٗزنو رٲضۍ۔ چھُ پرٛتھ چکر۔ خدا ہٲینو پننٮ۪ن اولادن ہُنٛد ہٲینو بہار۔ خدا یِمن نہٕ اولاد، علی اکبر ووٚنمے ؤسِتھ، ییٚمے ؤریہِ کرُکھ اولاد صالح عطا۔ گژھُن جدا فرزند جگر بند راوُن۔ سخ چھُ کوتاہ۔ سخ۔ اَتھ وَدنَس تہِ زانن پوٚترٕ وۄنۍ۔ یہِ پوٚترٕ دود کوتاہ سختر چھُ، یہِ زانن پوٚترٕ مٲلی۔ اَتھ مصرعس منٛز ووٚنُن پوٚترٕ مٲلۍ زانن۔ ییٚلہِ برٛونٛہِم مصرٕ ووٚنُن، اَتہِ کیٛاہ ووٚنُن؟ تَمہِ ساتہٕ۔ تَلہٕ حض تُہۍ ؤنِو اِمام حُسینہِ ناو۔ تَلہٕ حض تُہۍ پیٲرِو، وٕچھِو یِم کِتھ کٔنۍ وَنان وَدا وَدا۔ حال اِمام حُسین، حال اِمام۔ تَمہِ ساتہٕ حال اِمام۔ أکِس أکِس عزادارس ہا کرو بہٕ آلو۔ خۄدایے زانہِ پانہٕ۔ خاک بلینا دِکھنا۔ تلا یوٗرۍ یہِ، ووٚنمَے زُو، ووٚنمَے گرٕ بار پنُن۔ یوٗرۍ یہِ۔ یِم ودن وٲلۍ چھِو عزادارو، اِمام حُسینُن پوٚترٕ دود أنۍزیو نظرن تل۔ دپان اِمام حُسینُن حال زانہِ خۄدا۔ کمہِ ساتن؟ ییٚلہِ علی اکبر برونٛٹھ۔ ییٚلہِ علی اکبر برونٛٹھ کنہِ مورہس منٛز کربلایے۔ نہ ودُن چھُ، تُہۍ بِہِو پتھر، تُہۍ بِہِو پتھر۔ یہِ چھُ ودنہِ آمُت۔ یہِ چھُ فرشِ عزا۔ ییٚتٮ۪تھ چھِ حضرت زہرا ودان۔ ودان دگ ما چھے پوٚترو۔ اے خۄداے، اِمام حُسینُن حال زانہِ ییٚمہِ ساتہٕ۔ سُہ گُرِ اوس نوجوان میون۔ اے خلوص وولا چھا کانٛہہ؟ اے یُس ہا اِمام حُسینس ودنہِ چھُ آمُت، تٔمِس چھُ آلو علی اکبر۔ یا أبتاہ علیک منی السلام۔ بابا، میٲنۍ ٲسۍ تۄہہِ ٲخری سلام۔ حض یوٗرۍ حض، سید طفیل یوٗرۍ حض۔ اِمام حُسین ویرِ آکھ یوٗتاہ سفر کٔرِتھ۔ سُے اِمام حُسین روٗزۍ نہٕ رَزِ۔ وۄتھٕ جِگرا، وۄتھٕ، وۄتھٕ، روز اِستاد۔ زن چھُ چون باب صٲب ییٚتٮ۪تھ اِستاد۔ خدایا، سُہ کٔرۍزن غریقِ بحرِ رحمت۔ أکِس أکِس پوٚترٕ مٲلِس چھُ والُن۔ ییٚلہِ اِمام حُسینن بوٗز سلام علی اکبرٕنۍ، درٛاو۔ تُہۍ روٗزِو بِہِتھ کران پوٚتُر۔ خدایا، جناب علی اکبر علیہ السلام ووٚنمَے وسیلہٕ۔ یِم جوان ییٚتہِ، یِم تھاوُکھ از ہر بلا محفوظ۔ یِم اسہِ نِش جدا گٔے، تِم کرُکھ غریق بحر رحمت۔ یِمن شوقا خدایا، جناب علی اکبر ووٚنمَے وسیلہٕ۔ خدایا، اربعینس پٮ۪ٹھ علی اکبر نہِ قبرِ پٮ۪ٹھ واتُن کر نصیب۔ زبان بہٕ بیٚہم پتھر۔ صبر کٔرِو۔ ادٕ ؤنِو نا تُہۍ، کران پوٚترو پوٚترو، کران پوٚترو۔ وۄنۍ جوانی میٲنۍ لٔگۍ۔ علی اکبر علیہ السلام سٕنٛز دید روٗزۍ نو راضی۔ علامہ عرفان حیدری مرحوم اوس اکھ جملہٕ ونان، دپان اوس، ییٚلہِ خیمہٕ گاہ پٮ۪ٹھ درٛاو حسین کوٚتتھ؟ مقامِ علی اکبر۔ مقامِ علی اکبر گوٚو ییٚتٮ۪تھ علی اکبر گُرِ پیوٚو پتھر۔ فرماوان اوس، 72 دب لٔگۍ امام حسین۔ ییٚلہِ بہٕ کربلا اوسُس پانہٕ گژھنَے، بہٕ اوسُس دَپان، چھا مُمکِن امام حسینس آسن 72 دب لٔگۍمٕتۍ؟ پتہٕ ییٚلہِ خۄدایَن ہوو کربلا، تۄہہِ تہِ ہٲینو، ییٚمے مجلس ہٕنٛدِ پاسہٕ ہٲینو۔ پتہٕ وُچھ مےٚ خٲمہٕ گاہ کتہِ چھُ تہٕ مقامِ علی اکبر کتہِ چھُ۔ 72 دبن ہٕنٛز چھنہٕ کتھٕے، بلکہِ مُمکِن چھُ امہِ کھۄتہٕ زیادٕ۔ تتھ چھُ وجہ، کیازِ؟ امام حسینس سوریو گاش۔ توے اوس امام حسین گرا پیوان، گرا وۄتھان، گرا پیوان۔ شیخ چھُ ونان پننہِ مجلسہِ منٛز تِتھے کٔنۍ اوس پکان، یِتھ کٔنۍ لۄکُٹ بچہٕ کھۄکھٕ چھُ کران۔ یعنی گرا چھُ یِم اَتھٕ دِوان زٔمیٖنَس، گرا چھُ دِوان یِم اَتھٕ کۄٹھٮ۪ن۔ أتھی چھُ پَران مرثی مِثال۔ تُہۍ پٔرِو؟ اگر نہٕ یاد آسہِ تیٚلہِ ؤتھۍزیو، ؤتھۍزیو۔ یُس وۄنۍ وَدِ سُہ وَدان، سُہ مول آسہِ ہا لَسان۔ اکبرو سُہ مول مایہِ یَس ژےٚ سُہ مول آسہِ ہا لَسان، مَرِ یَس ژےٚ ہیوٗ مقبوٗل، ژےٚ ہیوٗ جوان قبر کَڑیا تہٕ بہٕ روزا منٛزٕ دُنیا۔ یِہوٚے اوس وَنان وجہ شیخ کہِ دَپان اوسُکھ، تُہۍ پٔرِو علی اکبرُن شہادت، أتھۍ منٛز یی شہادت امام حسین۔ وۄنۍ ییٚلہِ ووتُس، وۄنۍ چھُ اکھ مِصرٕ تہٕ بہٕ بیٚہمہٕ پَتہٕ۔ وۄنۍ ییٚلہِ ووتُس شانڈس پٮ۪ٹھ، اَتہِ وُچھُن جناب علی اکبر علیہ السلام یژھان کہِ بہٕ کرٕ ہا کتھ، مگر کتھ نہٕ ہٮ۪کان کٔرِتھ۔ کیازِ؟ وۄنۍ کانٛہہ جواب۔ تۄہہِ چھُو نا زٕہٕنۍ بوٗزمُت؟ وٲنِج فاطمہ۔ تۄہہِ چھُو نا زٕہٕنۍ بوٗزمُت؟ کیازِ اوس نہٕ ہٮ۪کان کتھ کٔرِتھ؟ دوٚپمَس، بابا، سکت چھیا؟ دوٚپمَس، پوٚترٕ کیازِ؟ دوٚپمَس، یہِ نٲز کر۔ یہِ نٲز کڑ تہٕ مےٚ نٮ۪بر۔ بہٕ چھُس نہٕ ہٮ۪کان نہ شاہ کھٲلِتھ، نہ چھُس ہٮ۪کان شاہ وٲلِتھ۔ بابا، مےٚ چھِ قیامت گژھان۔ دَپان، امام حسین بیوٗٹھ پتھر۔ دۄیو اَتھو کٔرٕن اَتھ نیزس تھپھ۔ ٲخری جملہٕ چھُ، وۄنۍ چھُ ؤریَس پرٛارُن پوٗژمِس، چھُنہ؟ ییٚلہِ نیزٕ کوٚڑُن، کیٛاہ کوٚرُن؟ یا علی۔ اَتہِ درٛاو نیزس سۭتۍ علی اکبرُن جگر۔ اَتہِ درٛاو نیزس سۭتۍ علی اکبرُن جگر۔ علی اکبرس سۭتۍ کرٛیکھ نیٖرِتھ، آ بابا! آ بابا! امام حسینن کیٛاہ ووٚنُس؟ یہِ نہ حظ آب کٔرِو ودنس۔ ییٚلہِ امام حسینن بوٗز بابو، امامن کیٛاہ کوٚر؟ تَلہٕ حظ کُس کتٮ۪تھ چھُ؟ تس امام حسین۔